نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله ربي اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. ناظرين الكرام السلام عليكم ورحمة الله وبركاته. مطالعہ قرآن کی سلسلہ چھ جاری اڈلٹ قرآنک ایجوکیشن پروگرام کے اہتمام سیت تو آج سے انشاءاللہ تعالیٰ اس پران تریم سپار سورہ الشمس. اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم. شروع اللہ تعالیٰ سندی ناو سیت یس نہایت مہربان ساروی خود بڑ رحم کرن وول چھ. و شمس قسم آفتابک و دوحاها بے تم تاپک زن سو ظاہر کرن چھ. والقمر بے زون قسم اذا تلاها یزن ات پت پتے آسج پکن. و نہار بے دوہک اذا جلاها یم سادن سات سرچ ایانت روشن کرن چھ. و لیل بے رسن قسم اذا یگشاها یزن ات ولان چھ. و سماعی بے قسم آسمانک و ما بناها بے تم ذاتک یم زنی آسمان قائم کرت بنو. والارض بزمین قسم و ما تحاها بے تم ذات قسم یم دنیا زمین بچھو ایک فرش کوچ. و نفس بے نفس انسانیت قسم و ما سواها بے تم ذات قسم یم دنیا انسان بنو تناسب سے توازن اسمز. فالحمها فجورها تم پترون الہام کرن اسمز ام سن بدی ہن جذبت و تقواہ تو بے پرہیزگاری تو تقوی جذبت. قد افلح یقینا لب کامیابی تمی من زکاہ یتن پاکیزگی اختیار کر. وقد خواب تو بے صبر یقینا ناکام تو نامراد من دساہ یتن یہ جذب دبو. کدب سمود یتھے پن جسلو قومی سمودن تہ بے تقواہ تہند سر پنہ سرکشین سب. اذن بعث اشقاها یاد کرو یم سازن تمو منز وت اک بدبخت شخص اک. فقال لهم رسول الله یلزن اللہ تعالی سن رسول اس تمن فرمومت ناکت اللہ یہ کیا چھو اللہ تعالی سن اونٹن. و سکیاها ام سنس تریش چنس من بنجن رکاوٹ کیاں تھی. فکذبوه پس تمو جتلو س. فعکروها تم پت مر کی اونٹن. فدمدم علیہم ربهم بذنبهم تم پت تین پروردگارن تمن پر تیت مصیبت تو آفت. فسواها یم زن تم پایوند خاک کر ملیا میت نیس نابود کر. ولا یخاف عقباها تمس اللہ تعالیٰ چن کن کرمتس فعل کس انجامس متعلق کان ڈر یا خوف آسن. صدق اللہ العظیم. بے دمو نظر سورہ الشمس زن ترہم سپار دک سور بسم اللہ الرحمن الرحیم. و شمس قسم آفتابک و دحاها بے تم تاپک یوزن سہ پھہلاون. والقمر بے زونہ ہند قسم اذا تلاها یوزن ات پتے پتے آسان پکان. و نہار بے دوہ قسم اذا جلاها یم سات زن سات روشن تو ایاں کران. و لیل بے رس ہند اذا یکشاہ یم سات زن سات ڈانپان تو ولان. و سما بے قسم آسمانک و ما بناها بے تم ذات قسم یم زن یہ کائنات قائم کر تو بنو. والارض بے زمین ہند و ما تحاها بے تم ذات قسم یم زن زمین بچھو. و نفس بے انسانی نفس قسم و ما سواها بے تم ذات قسم یم زن یہ نفس تناسبس تو بے توازنس پر قائم تھو. فالحمها فجورها و تقواها تم پت ترون امس مز انسانی نفسس مز تم سن فجور یا بدی ہن جذبہ تہ تو تقوا تو نیکی ہن جذبہ تہ. قد افلح یقینا لب فلح تہ کامیابی تمی من زکاہ یم زن پاکیزگی اختیار کر. و قد خواب تو بے صبر یقینا ناکام تو نامراد سہ من دساہ یم زن یہ جذبہ دبو. کدب سمود یتھے پن جٹلو قومی سمودن تہ بے تقواہ پنہ سرکشی ہند سب. اذن بعث اشقاہ یاد کرو یلزن تمو منز وت اک بدبخت اک. فقال لهم رسول اللہ حالانکہ تہند اللہ تعالیٰ سن رسول صالح علیہ السلام اس من فرمومت ناکت اللہ یہ اللہ تعالیٰ سن اونٹن. و سکیاہ تو بیس فرمومت امس اونٹن ہند تریش چنس بنزن تھی رکاوٹ کیا تھی. فقد بوہ بس تمو جٹلو یہ سورے حکم. فعکروہا تم پت مر کے اونٹن.
فَدَمْدَمَ عَلَيْهِمْ رَبُّهُمْ بِذَنْبِهِمْ پَتْ تِہِنٛدِس تَتْ گۄنہٕکِس پاداشَس منٛز ترٛٲو اللہ تعالیٰ تِمَن پٮ۪ٹھ تیُتھ مُصیٖبت تیُتھ آفت فَسَوَّاہَا تَمہِ پَتہٕ کٔرِنۍ تِم مِلیا میٹھی وَلَا یَخَافُ عُقْبَاہَا تہٕ تٔمِس أنۍ اللہ تعالیٰ چھُنہٕ کانٛہہ خوف آسان پنٛنہِ کانٛہہ کٲم کَرنُک یا حُکُم کَرنُک کہِ انجامُک چھُنہٕ تٔمِس زیادٕ تہِ خوف آسان کینٛہہ تہِ صدق اللہ العظیٖم. مےٚ کوٚر عرض یہِ سورہ شمس ناو چھِ اَتھ سورہ شمس تِکیٛازِ گۄڈنیُکُے لفظ چھُ شمسَس پٮ۪ٹھ مبنی و شمس شمس گوٚو آفتاب تہٕ تَمی نِسبت کِنۍ چھِ اَتھ سورَس ناو تہِ آمُت دِنہٕ سورہ شمس تہٕ یہِ چھُ مکی سورٕ باقٕے تٕرٛہمہِ سِپاہَن ہِنٛدٮ۪ن اکثر سورَن ہِنٛدۍ پٲٹھۍ چھُ یہِ تہِ مکہ معظمَس منٛز نٲزِل سَپدیومُت. آیاتَن ہُنٛد تعداد چھُ 15 تہٕ یہِ سورٕ چھُ أکِس رُکوَس پٮ۪ٹھ مُشتمِل تہٕ یَتھ منٛز تہِ چھِ اِنسٲنی نفسٕچ تِم کیفیت بیان آمژٕ کَرنہٕ یِم زَن تٔمۍ سٕنٛز نفسَس منٛز یِم زَن اِنسانَس منٛز موٗجوٗد چھِ تہٕ یُس زَن اللہ تعالیٰ نٕے ترٛوومُت تٔمۍ سُنٛد جذبہٕ سُہ بٔدی ہُنٛد جذبہٕ تہٕ نیکی ہُنٛد تہٕ تَمہِ پَتہٕ نفسَسٕے مُتعلق اَکھ ضمیٖر ناوُک اَکھ چیٖز ترٛوومُت یُس زَن أکِس اِنسانَس پانَے سَمجاوان چھُ زِ بٔدی کیٛاہ گٔے تہٕ نیکی کیٛاہ گٔے تہٕ بٔلکہِ یَتھ پٮ۪ٹھ تہِ آمادٕ کَران کوٗشِش کَران کہِ بٔدی ہُنٛد جذبہٕ تہٕ طریٖقہٕ ترک کٔرِتھ پَزِ أمِس شخصَس نیکی تہٕ رُت رُکٕے وَتھ اِختیار کَرُن تہٕ تٔتھۍ پٮ۪ٹھ مبنی چھُ یہِ مضموٗن. تَتھ پٮ۪ٹھ چھِ قومِ سموٗدٕچ مِثال تہِ آمٕژ دِنہٕ یِم زَن بُرباد سَپٕدۍ احکامات اللہ ہِنٛز نافرمٲنی کَرنہٕ سَپدٕ تہٕ آغاز سَپدان چھِ وَشمس قسم آفتابُک وَدُہاہا بیٚیہِ تَمہِ تاپُک یُس زَن سُہ پھٔہلان چھُ اَمہِ سۭتۍ یعنی قسم یعنی آفتاب چھُ گواہ بیٚیہِ سُہ تاپ تہٕ سُہ دھوٗپ یُس زَن آفتاب کھَسنہٕ سۭتۍ پھٔہلان چھُ سٲرسٕے روشَن سَپدان چھُ یہِ چھُ اَتھ اَتھ حقیٖقتَس پٮ۪ٹھ گواہ قسم چھُ گوٲہِنِس معاملَس منٛزٕے قۄرآنِ شریٖفَس منٛز استعمال گوٚمُت و شمسہِ وَدُہاہا قسم آفتابُک تہٕ بیٚیہِ تَمہِ تاپُک یُس زَن سُہ تَمہِ سۭتۍ نموٗدار گژھان چھُ وَل قمر بیٚیہِ زوٗنٕنۍ قسم یعنی زوٗن تہِ چھِ گواہ اَتھ حقیٖقتَس پٮ۪ٹھ زوٗن اِدا تَلاہا ییٚمہِ ساتہٕ زَن سُہ زوٗن اَتھ پَتہٕ پَتَے چھِ آسان پَکان وَن نہارِ اِدا جلاہا بیٚیہِ دُہُک قسم یُس زَن اَتھ یعنی دۄہ یُس زَن اَتھ آفتابَس اَیان تہٕ روشَن کَران چھُ وَلایِل بیٚیہِ رٲژ سُنٛد قسم اِدا یَکشاہا ییٚمہِ ساتہٕ زَن سُہ اَتھ وَلان چھُ ڈانٛپان چھُ تہٕ اَندیری اَنہِ گوٚٹ تٲری کَران چھُ یِم چھِ یِمَن چیٖزَن قسم یعنی یِم چیٖز چھِ تَتھ حقیٖقتَس پٮ۪ٹھ گواہ یہِ کاینات ہنٛگ تہٕ منٛگہٕ بے مطلب فضوٗل یا کینٛژھن اَنٮ۪ن قانوٗنَن ہُنٛد پرٛوڈَکٹ چھُنہٕ کینٛہہ تہِ بٔلکہِ یہِ چھُ منصوٗبہٕ بنٛد طریٖقَس منٛز یہِ کایناتُک نِظام وجوٗدَس منٛز تہِ آمُت أکہِ منصوٗبہٕ پٔرفیٚکٹ نِظام تہٕ منصوٗبہٕ مُطابِق چھُ کایِنات چَلان تہٕ پَکان یَتھ منٛز آفتابُک تہِ چھُ اَکھ پَنُن رول زِ سُہ کِتھ پٲٹھۍ چھُ ییٚمہِ ساتہٕ نیران چھُ تَمہِ پَتہٕ کِتھ پٲٹھۍ چھُ روشنی فراہم کَران دَہاک مطلب گوٚو روشنی تہِ دَہَس مطلب چھُ پوشیٖدٕ حرارت تہِ یعنی یہِ چھُ آفتاب یُس زَن اَکھ سِتارٕ چھُ یُس زَن حرارت تہِ پٲدٕ کَران چھِ تَمیُک فیول یُس زَن ایٹامِک فیول تَتھ منٛز موٗجوٗد چھُ ہایڈروجَن کَرور بٔدۍ اَربہٕ بٔدۍ خربہٕ بٔدۍ ہایڈروجَن اَٹام یُس زَن فیوٗز گژھان چھِ نیوٗکلِیَر فیوٗجَن پٔتمیو 500 اَربہٕ ؤری پٮ۪ٹھ یُس زَن آفتابٕچ عُمر چھِ تَمہِ پَتہٕ کِتھ پٲٹھۍ چھُ تاپھ تہِ ظٲہِر کَران یعنی روشنی تہِ روشنی تٔتھۍ سۭتی حرارت تہِ تہٕ یَتھ حرارتَس منٛز پَتہٕ سۭتی چھُ آسان پَتہٕ ترٛیٚیِم چیٖز گوٚو توانٲیی اٮ۪نَرجی سولَر اٮ۪نَرجی یا ریڈِیَنٛٹ اٮ۪نَرجی زَن وَنان چھِ یہِ چیٖز چھُ یُس زَن اَمہِ مُنظم نِظامَن اوقات مُطٲبِق چھُ آفتاب کھَسان تہِ تاپھ شروٗع گژھان یہِ چھُنہ اَکھ مطلب مِثال وَنہٕ بہٕ تۄہہِ اَتھ اگر یہِ چھُ تیُتھ پٔرفیٚکٹ نِظام وٕنۍ زَن پِرٛژھِ تۄہہِ سوال کانٛہہ یا مےٚ پِرٛژھِ سوال کانٛہہ مےٚ ؤنۍ تو آز چھُ مثلاً آز چھُ 30 نومبر سَن 2023 چھُ آز سَنہٕ کانٛہہ زَن پِرٛژھِ مےٚ ووٚن سا اگر یہِ دُنیا قٲیِم روٗد سُہ چھُ اللہ تعالیٰ سٕنٛز معلوٗم سُہ أکِس سیٚکَنڈَس منٛز تہِ فَنا گٔژھِتھ تہٕ وۄنۍ ہیٚکہِ لَچھَس ؤرۍ یَس تہِ روٗزِتھ تہِ ما چھِ کٲنٛسہِ پَتہ قیامت کَر چھِ برپاس سَپدَن بَجَن اگر وٕنی مےٚ پِرٛژھ کہِ مےٚ وَن تہٕ آز 2023 سَنہٕ اگر أزۍ ییٚمہِ 30 نومبر وَن تہٕ مےٚ ییٚمہِ ساتہٕ سَنہٕ 10,500 آسہِ 30 نومبر آسہِ ییٚلہِ أزکہِ پَتہٕ 8 ساسہِ وُہُر یا 10 ساسہِ وُہُر تَمہِ ساتہٕ وَن مےٚ 30 نومبر اَمہِ ساتہٕ آفتاب کٔژِ بَجہِ کھَسہِ اَتھ لَگیٛاہ ٹایم کیلکُلیٹ کَرنَس اِمِجیٹلی ترٛاو بہٕ کیلنڈرَس پٮ۪ٹھ نظر آز اگر یہِ ہاوان چھُ مےٚ 7:10 مثلاً چھُ آفتاب کھَسان بہٕ وَنہٕ أمِس یہِ 7:10 10 ساسہِ وُہُر تہِ کھَسہِ 7:10 اچھا مےٚ پِرٛژھ کانٛہہ آز وَن ژٕ اگر وٕنہِ 20 ساسہِ وُہُر تہِ
اگر دنیا قائم رود اللہ ترسن یسن سید تم سات احسان زوت او ساس کین سان یفاز زوس ازن تات زوت او ساس یا پنچ ساس سان اس تم سات من دی از 3 نومبر کچر کچ بجو لوس افتاب اصل کی ٹائم بون یکدم یس یہ کس سات 5 بجے 6 منٹ کیا از 3 نومبر 5 بجے 6 منٹ افتاب لوسن یہ کت پٹ یہ اسے حقیقت اس پٹ مبنی یا کہاں پرسما چا تس بکر چ امتحان از رونٹ 1500 وری 1800 وری یا 2000 وری 2000 وری وانت میں افتاب کس بج کھوت پن اس گو تلو افتاب اس کی ترخ میں نومبر اسے ٹائم اس یہ زن اس مشن ایک 7 بجے 10 منٹ لوس لوس مت کس بج جستم تو افتاب یعنی حضرت عیسی علیہ السلام تو دنیا اس مس اگ سو 2000 تو وری پرونٹ بس پرو نومبر اگر چھ سو تم سات لو سو 5 بجے 7 منٹ I'm so this one is one hand. It's just one calendar to bring it, predetermined clock. Is this much chance? You must respond go work on that part. You say you make this shahadat. You should sorry kainat of nizam, you make a izharis after a tabik two lak much chance. Yes, the Quran she won answer. Others are the hadith and formoti. Tilka ayatum in ayatillah. یا قرآن شریف چھ بار بار ونان یہ آسمان یہ زمین یم سیات ستار یم کوثر تہ آبشار یہ انسان تم حیوان تھی وچان اللہ تعالیٰ سن عظمت نشانی یم سات یہ وچان پرفیکٹ ٹائم ٹیبل یہ اس دان اکثین ون سان اچھ کھولنے خطر کافی سن دماغ تم بند دری یم زن اس نام نہاد سائنس یا فلاسفی بنیادس پہ یم اس ذہن پن برباد کرمت پلیوٹ کرمت کی کتاب پڑھت کانسن الہدی نظریات حامل فلاسفر برٹن رسل سائمن فرائڈ ول ڈورانٹ تو یمن ہن کی فلاسف کسان کتاب پڑھت چھس باسن خدا سب بچ خدا سب کی می مقابل یہ سورے پکا پانے اس پانے مگر اگر غور کرو ایک سی منٹس کونی چیز اس متعلق یت کائنات اس متعلق چاہے زمین یا آسمان پانس پانس متعلق پن انٹرنل آرگن یا بیرون آزائم دن آفتاب اس زون سمندر تو کوسار غور کر تم قرآن شریف دعوت فکر دیوان ام سے سب یہ حقیقت یہ اکھ اکھ زر گواہی دیوان یہ کائنات اکہ منظم پروگرام مطابق بنیومت پروگرام مطابق چلان تہ یل پروگرام مطابق پرفیکٹ نظام یہ مثال میں ون تو طلوع آفتاب تو گورے آفتاب مثال دیتا اکھ لوکر موکر مثال یہ چھ یہ عام فہم یہ تم حساب کہ اس ہر وقت پہ امی مطابق پن فجر ٹائم فکس پہ کر پن مغرب نماز ٹائم فکس کر تو یہ عکاسی کر یہ ہنگ تو منگ ہن بن یل پروگرام پرفیکٹ تم لگو ات گھ پروگرامر تہ آن یل اتس پرفیکٹ کوآڈنیشن آفتاب اس زمین درمیان یہ حالانکہ کائنات اک لوکٹ جز آلموسٹ نیگلیجبل جز سولر سسٹم کائنات کس وسعت مقابل مگر چونکہ اس نظر اتنی تام امیجیٹ آفتاب سولر سسٹم فادر آف دا سولر سسٹم یم سی توانائی تاپ روشنی تو انرجی سی مستفید سپدان زندگی قائم سے دنیا اس لیے آفتاب تو ات مجھے کوآڈنیشن سہ پرفیکٹ کوآڈنیشن نظام سپیڈ برابر مطلب شُرا شیت کلو میٹر پڑھ رہا سے آفتاب نژان پنس محورس من دہ ترات بنان یا موسم کھسان بہار آو اکٹوبر آو 15 اکتوبر 17 اکتوبر اس طرح فکر سردی ہند آب آب یکدم ہو ایٹماسفیئر سوری اند اند ہو ہو غلاف یہ ہوا اکتوبر کس دہمس پندہمس وہم پنچم پہ کلین زو کڑا پن وتر ہاں ہرت پین نومبرس من بالکل دسمبرس من کل زانڈ بنمت زن تہ زون استاد زون نہ پن تو نہ پن وتر کھانا نہ سبزار تو نہ کہاں گلزارے کن ہواس پہ یم سات یہ پھر یہ کت پرفیکٹ نظام اوقات کہ اکتوبر پہ کانگرین چین ہن فکر روزان اگر وی تاپ تہ مگر اس پتہ ان وول یہ سن ہاو از اٹ تاز یہ عکاسی کر پرفیکٹ نظام دسمبر گور شروع یا اینڈنگ نومبر آو سرد ٹیمپریچر گھس ڈاؤن تیز آفتاب گردش زمین گردش آفتاب اند اند تمہ طریقہ زمین گھس دور ہو تیز زمین پرفیکٹ گول چھ
İtirəsə, bir çözün aftab zeminiz, aftabız indi nasan, şun perfect circle kəm bir thoda elliptical. Yem sizin aftab zeminiz, duri məz kəm fərq gəsən, əs pədə sardı. Yem zaten desəb, January ismiz asəb, February ismiz, tayir iş kərəm. Thayu sa tayir, biol thayu tayar, vant thayu, vant thayu, vant mars pan thayu, garam, sard libas, vant cotton libas, vant thayu, mars, april, yi kith pətən? Yi çö, imsad perfect nizam çö. Yeli nizam çö, tel gəs asun nizam çalavun ol, tu takaza emi kara. Yer coordination çö, adı sa tel perfect coordinator. Yima pək tel hantamun, besur perfect nizam mutabik. Tiyo çö kuran çö, vana yim çiçi gava, aftab, kasam aftab, yine aftab çö gava bitabuk ta af. Vala kam ve zoon çö gava. Yuzdan eti aftab us pət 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 pakan çö. Yeri, yişinak perfect nizam, aftab luz, Hilal sunu mudar gasan raat as ifta zoon chamke disan panin roshni subuk waqt wo fajr waqt tuloy fajr waqt zoon ch bar bar gaib gasan to aftab te bhi jaay nevan ye ch patman karor bhi arb bhi wore pate system ye ch na quran sh vidyu tu nazar as par kar sab gor far granted mani u kaanches تو یو چھو اتمن چھ اللہ تس عظمت قدرت نشانی یہ چھ نشاندی کرن یت کائنات گس بناون ول تہ اسن بناون ول یوت نہ کہتے بلکہ چلاون ول وجود اسن انن ول یوت نہ کہتے بلکہ کائنات زر در چھ گوی دیو یت کائنات گس اینڈ تہ اسن یت اینڈ اکستام گسنس تقریبا 3000 ورین سائنٹیفک سرکل مز ڈیبیٹ اوس تہ یو ثابت کرن کوشش ما کرن کہ یت کائنات اینڈ تہ گس اتن بگننگ تہ کہین آغازی چھو نا اسٹیشن انتہان اسٹیشن دیر از نو رول فار گاڈ بکاز اسٹیفن ہاکنگ نو رول فار گاڈ مگر ومس تم سائنس تم کتری عمارت گئی مسمار قرآن شریفن یہ اس مذہب نہیں ووٚنمُت اس انفیکٹ کہ اسلامک آغاز ما گوٚو قرآن شریف کہِ نزول سۭتۍ قرآن شریف کہِ نزول سۭتۍ ووت اسلام پٔرفیکشنس اسلامک آغاز تمہِ دۄہ گوٚمُت زٔمیٖن پٮ۪ٹھ ییٚمہِ دۄہ گۄڈنیُک انسان زٔمیٖن پٮ۪ٹھ سُہ گوٚو آدم تَنہٕ پٮ۪ٹھ اوس نِشاندی وحی الٰہی کِس بُنیادس پٮ۪ٹھ آمٕژ کرنہٕ یہِ کاینات اوس اتھ اوس ابتدا تہِ آغاز آو اکہِ دۄہ کرنہٕ آمٕژ کرنہٕ اس لیے چھُ اتھ اختتام دیر اِز اَن بِگنِنگ اینڈ سیمٹ اِز دین دیر اِز اَن اینڈ امیُک تۄہہِ وارٕ وارٕ مِثال دِمو وۄنۍ ووت ساینس ترٛٮ۪ن ہَتن ژۄن ہَتن ؤرین ہِنٛز تحقیٖق پتہٕ اتھ نٔتیٖجس پٮ۪ٹھ تمِچ عکٲسی چھِ گژھان سٹیفن ہاکنگ سٕنٛزن گۄڈنِچ کِتاب چھپے 1988 منٛز الحمدُاللہ یِمن معاملن منٛز ڈیولپمنٹ آسہِ یا چاہے سُہ ریلِجنس فیورس منٛز ٲسۍ اگینسٹ مےٚ چھُنہٕ اتھ منٛز چھُس بہٕ بے صبر مےٚ چھُ پنُن پان لوٗبن پٮ۪ٹھ بے صبر اتھ معاملس منٛز یہِ بہٕ وار مےٚ چھُنہٕ زانٛہہ ویٹ کوٚرمُت کانٛہہ لیٹیسٹ فِلاسفی یا ساینسی کِتاب چھپے دپان پیارٕ بہٕ انڈین ایڈِشن کر چھپہِ سُہ آسہِ سستہٕ اگر یوٗروپیَن تہٕ امریکن ایڈِشن آسہِ ساسس پتہٕ آسہِ پگہہ پنٛژہن یوٗروپیَن انڈین مارکیٹس منٛز ایویلیبٕل مےٚ چھُنہٕ تیوٗت صبر یہِ سٹیفن ہاکنگ سٕنٛز کِتاب چھِ مےٚ پٔرمٕژ تمی ؤری ییٚمہِ ؤری سٹیفن ہاکنگ سٕنٛدۍ ذٔریعہٕ چھپے یعنی 1988 منٛز تَمیُک ٹایٹل چھُ امی کتھِ ہِنٛز عکٲسی کران یعنی پرانہِ ساینسی ترٛٮ۪ن ہَتن ؤرین ہِنٛز ساینسی نظریاتن ہِنٛز ٲس سُہ تَمیُک دروازٕے آو بنٛد کرنہٕ ونس فار آل یُس زن کُنوُہ شیٚتھ سَتووُہس منٛز امیُک آغاز سپُد سُہ گوٚو ایڈوِن ہبل سٕنٛدۍ تمہِ تحقیٖق سۭتۍ یُس زن سپیکٹرمس پٮ۪ٹھ تٔمۍ ریڈ شِفٹ وٕچھ تہٕ تٔمۍ سُہ اوس ییٚمہِ قٕسم بالکُل واضح ثبوٗت کایناتھ ہُنٛد سٹیٹِک ڈاینمِک یہِ چھُ پھٲلان یہِ چھُ پھٲلان اس لیے نَنیو پتہٕ کایناتس چھُ آغاز تہِ تہٕ سُہ چھُ اوس وَنان سٹیفن ہاکنگ سٕنٛدۍ کِتابہِ ہِنٛدِ ٹایٹل سۭتۍ سپُد یہِ ظٲہِر پتہٕ چھپے تٔمۍ سٕنٛز بیٚیہِ تہِ کِتاب واریاہ الحمدُاللہ مےٚ چھِ مطالعس منٛز تِم ہر وقتہٕ روزان اِرسپیکٹ چھِ سانٮ۪ن یِمن الٰہی وحی الٰہمس یا مانان تسلیٖم کران کِنہٕ نہ دیر اِز سیپریٹ ڈِبیٹ خیر ٹایٹل کیاہ چھُ بریٖف ہسٹری آف ٹایم فرام بِگ بینٛگ ٹُو دَ بلیک ہولٕز یِم زن ٹایٹل چھُ ہاوان یتھ کایناتس چھُ اکہِ دۄہ آغاز گوٚمُت تہٕ اِنتِہا چھُ گژھان اوس تہٕ خٲر یۄس بہٕ وَنان یَتھ کایناتھ کِس نِظام زَن چھُ یہِ چھُ گوٲہی دِوان اللہ تعالیٰ سٕنٛدۍ آسنُک تہِ کایناتس وجوٗدس منٛز اِننُک تہِ تَمہِ پتہٕ کایناتس کِس نِظامس چلاوَن وٲلِس سٕنٛز کران سُے چھُ قۄران شریٖف وَنان وۄنۍ شم سہِ وَ دُہا ہا قسم آفتابُک بیٚیہِ تَمہِ تاپُک یُس زَن سُہ ظٲہِر کران چھُ تہٕ وَل قمر اِزا تعالیٰ ہا بیٚیہِ زوٗن یُس زَن تَتھ پَتَے پَتہ یَتھ زَن قۄران شریٖف وَنٲنی چھُ سورہ یاسیٖن ٲس لَشم ژٕ یَم بگی لہا انت درکل قمر وَلہ لابق النہار کُلُن فی فلکی ٲس بَکھوُن یہِ چھُ پٔرفیکٹ آربِٹ تہِ پٔرفیکٹ سُپیٖڈ تہِ روٗٹ تہِ پٔرفیکٹ لَشم ژٕ یَم بگی لہا انت درکل قمر یہِ چھُنہٕ مُمکِن کہِ آفتاب کیٛاہ ہیٚکہِ زوٗن ییٚتہِ رٔٹِتھ زانٛہہ آ رَٹِس
سُہ گوٚو ییٚمہِ دۄہ قیامت برپا سَپدِ تَمہِ دۄہ گژھِ سٲرسٕے میُل سورُے گژھِ پَنا مگر توٚتَن سَمجھ کایناتُک نِظام تہِ چھُ پٔرفیٚکٹ لَے شَمس یَم بگی لہا اَن تُدرِ کَل قمر وَلَل لیلُ سابقُ نہر نہ کہِ دۄہ سبقت نہٕ ترٲژ پٮ۪ٹھ تِکیٛازِ کُنُن چھُ فرق یہِ حظ بہاوُن یِم تہِ سیارٕ سِتارٕ کیٛاہ کیٛاہ چھِ وٕچھان چھِ یِم چھِ سٲری پَنٕنۍ آربِٹَن منٛز رَوان دَوان اَکہِ قانوٗنٕکۍ تہٕ ضابطٕکۍ پابنٛد یُس زَن ییٚمہِ گَوٲہی دِوان چھُ یَتھ کایناتَس چھُ بَناوَن وول تہٕ پَتہٕ چَلاوَن وول تہِ وَننہٕ ہار اِزا جلا ہا یہِ چھِ اَمہِ چیٖز مٔزیٖد چیٖز اِزا جلا ہا بیٚیہِ دُہُک دۄہ چھُ یعنی دُہُک قسم یعنی دۄہ چھُ گواہ اِزا جلا ہا ییٚمہِ ساتہٕ سُہ عیا کَران چھُ روشَن کَران چھُ ہر کُنہِ چیٖزَس اِنسان چھُ تَگہٕ دَو دوٚر دُہ دَ اورٕ یورٕ دَو دَو کَران محنت مَشقت ہر کانٛہہ چیٖز ییٚمہِ ساتہٕ روشَن سَپدان چھُ وَلَیلہِ اِذا جل یَکشاہا بیٚیہِ رٲژ سُنٛد ییٚمہِ ساتہٕ سُہ اَتھ وَلان چھُ اَکھ بلینٛکٮ۪ٹ بٕلیک بلینٛکٮ۪ٹ چھُ وارٕ وارٕ یِوان وَلنہٕ یَتھ دۄہَس پٮ۪ٹھ راتھ چھُ نموٗدار گژھان تہٕ راتھ پٔرفیٚکٹ گژھان اَنہِ گٔٹِس منٛز یا نِظام چھُ دۄہ پَتہٕ راتھ دۄہ راتھ رٲژ پَتہٕ دۄہ یُس زَن أسۍ بار بار پوٚر قۄرآن شریٖفَس منٛز اِن فی خلقِ سماوات وقتِ لافی لَرِ وَ نہار لا آیا تہِ لیکھا مےٚ یا کِلوُن پٔزۍ پٲٹھۍ چھُ دۄہ تہٕ راتھ اَکہِ مُنظم ٹایم ٹیبلہٕ مُطابِق تبدیٖل گژھان یعنی یَتھ زَن منٛز چھِ آلٹرنیشن آف ڈیز اینڈ نایٹٕس دۄہَس تہٕ راتُک تغیر تہٕ تبدُل گژھُن یہِ چھُ اَتھ منٛز چھِ واریاہ نِشٲنی اللہ تعالیٰ سٕنٛز عظمت چھِ مگر کٕہٕنٛدِ خٲطرٕ لِکامی یا کِلوُن یِم زَن عقلہِ کٲم ہٮ۪ن وٲلۍ چھِ بیٚیہِ قۄران چھِ کُنہِ جایہِ وَنان اُلِل الباب یِم زَن عقل تہٕ فہم تھاوَن وٲلۍ چھِ پَتہٕ چھِ تَمہِ سۭتۍ فہم استعمال کٔرِتھ یِم حقیٖقت زاننٕچ کوٗشِش کَران تہِ چھُ قۄران صٲب یِمَن آیَتَن منٛز تہِ وَنان دۄہ راتھ ٲسِن ژوٗن ٲسِن یا آفتاب ٲسِن آفتابٕچ آفتابُک تاپھ تہٕ روشنی ٲسِن یا یُس زَن گرمی تہٕ حرارت دِوان چھِ یا زوٗنہِ ہِنٛز روشنی ٲسِن یُس زَن ٹھنڈک تہٕ سکوٗن عطا کَران چھِ دۄہُک روشَن دۄہ روشَن ٲسِن یا رٲژ سٕنٛز اَنہِ گَٹھ یہِ کِتھ پٲٹھۍ چھُ أکِس اِنسان سٕنٛز ضروٗریت پوٗرٕ کَران اگر نہٕ یہِ آسہِ تیٚلہِ آسہِ نہٕ دُنیاہَس منٛز کِہیٖنۍ نہ آسہِ تُہۍ وٕنکیٚس نہ آسہٕ ہا بٕے نہ آسہِ ہے وَنَن وولُے کانٛہہ نہ آسہِ ہے بوزَن وولُے نہ آسَن یا حیوانٕے تہٕ نہ آسَن نَباتات کُلۍ کٔٹی نہ آسَن اِنسان تہٕ نہ آسہِ جاندار مخلوٗق یَتھ زٔمیٖنہِ پٮ۪ٹھ یہِ چھُ اَمی سۭتۍ ییٚمہِ قۄران شریٖف ییٚتٮ۪تھ بیان کَران چھُ تہٕ تَمی سۭتۍ چھُ یِوان ٲخٕر بیٚیہِ پَتہٕ قسم کَنٹری وَ سَما بیٚیہِ چھُ قسم آسمانُک یعنی آسمان چھُ قۄران شریٖفُک مطلب کاینات آسمانَس مُتعلِق چھُنہ تۄہہِ بار بار مےٚ ووٚنمُت قۄران شریٖف مُطٲبِق کیٛاہ گوٚو آسمان تہٕ کیٛاہ گوٚو زٔمیٖن تَمِچ لۄکٕٹ مِثال چھِ یِم تَتھ اَکھ اِنسان کھڑا روزان چھُ پَتہٕ یُس زَن سُہ بۄن کُن نظر کَرِ یہِ تٔمِس کھۄرَن تَلہٕ نظر گژھِ تَتھ چھُ قۄران شریٖف وَنان اَرٕد سُہ گوٚو زٔمیٖن اَمہِ پَتہٕ تُلہِ نظر تھوٚد یہِ ہیوٚر کُن یہِ حظ بوزُن سُہ گوٚو آسمان سُہ گوٚو سَما یہِ تِمَن لوگُس سَما گوٚو سورُے کاینات وۄنۍ ییٖژَن تٔمِس نیکٕڈ آسہِ بوزنہِ سُہ چھُ تَمیُک اَکھ لۄکُٹ مۄکُٹ حِصہٕ پَتہٕ مصنوٗعی ذرایا چاہے آسہِ لۄکٕٹ ٹیلیسکوپ آسہِ دوٗربیٖن یَتھ زَن وَنان چھِ أسۍ تَمہِ پَتہٕ آسَن باقٕے رَصد گاہ نہ اوٚبزَرویٹرٛیٖز تہٕ پَتہٕ کیٛاہ کیٛاہ آسَن وارٕ وارٕ وٲتۍ أسۍ وۄنۍ جیمٕز وٮ۪ب ٹیلیسکوپَس پٮ۪ٹھ تہٕ پَتہٕ کیٛاہ کیٛاہ چھُ یِوان بوزُن سورُے آسمانَس کایناتَس منٛز شامِل وَسما بیٚیہِ قسم آسمان گٔے آسمان تہِ چھُ گواہ وۄنۍ ما بَنا ہا بیٚیہِ سُہ ییٚمہِ زَن یہِ کاینات بَنوو یعنی سُہ اللہ ترٛٲو پانَے گواہ حقیٖقتَس پٮ۪ٹھ بَناوَن وول چھُنہ سُے تہٕ یہِ آسمان تہِ آسمانُک نِظام تہِ گواہ اللہ تعالیٰ سٕنٛز آسنُک تٔمۍ سُنٛد خٲلقٕے یوت نہٕ بٔلکہِ رۄب آسنُک بَناوَن وولُے یوت نہٕ بٔلکہِ چَلاوَن والنُک وَل اَرٕد تہِ بیٚیہِ زٔمیٖن قسم یعنی زٔمیٖن تہِ چھُ گواہ کٔرِو زٔمیٖن کُن نظر وۄنۍ ماتا ہا بیٚیہِ تَمہِ ذاتُک قسم یِم زَن یِم زٔمیٖن بِچھو ہموار کوٚرُن اَکھ کارپیٹ ہیوٗ بیچھناوُن قٲلیٖن ہیوٗ بِچھوُن تۄہہِ یَتھ پٮ۪ٹھ تُہۍ زِندگی گُزاران چھِ أنٛدٕرۍ کِنۍ نار 250 ڈِگری سینٹِگرٛیڈ پٮ۪ٹھ 5000 ڈِگری سینٹِگرٛیڈ ٹٮ۪مپریچَر زٔمیٖنَس منٛز أتھۍ منٛز پیٹرول تہِ تہٕ گیس تہِ أتھۍ منٛز سۄن رۄپھ ترٛام تہِ شِستٕر تہٕ ایلمِنیَم تہٕ زِنٛک تہٕ سٲری مینٛگنیٖز تہٕ میگنیشیَم سٲری أنٛدٕرۍ کِنۍ یِم زَن اِنسان خٲطرٕ ضروٗرت چھِ لَبٲرِک واقعی ضروٗری مگر اگر یِہوٚے تَہہ پٮ۪ٹھ آسہِ ترٛام شیٚستٕرٕ تَہہ آسہِ پٮ۪ٹھ کَنۍ ترٛام آسہِ خیر شیٚستٕر ترٛام زَن گوٚمُت سرٛوگ مٮ۪ٹَل ٲسِو سَمجھو نہ حظ پیٚٹھِم تَہہ آسہِ پٕلیٹِنَمٕچ یُس اَکھ اِنتِہٲیی پرٛیشَس مٮ۪ٹَل چھُ یا گولڈ یُس زَن أسۍ عام طور استعمال کَران چھِ تیٚلہِ کَتہِ آسو تُہۍ تہٕ بہٕ ییٚتہِ سُہ کارپہٕ کِتھ پٲٹھۍ بِچھاونہٕ کِتھ پٲٹھۍ أنٛدٕرۍ کِنۍ کَنہِ تہٕ پَل سیڈِمٮ۪نٹرٛی راکٕس تہٕ میٹامارفِک راکٕس تہٕ نارٕ علاوٕ تہِ تہٕ گیسٕکۍ ذٔخیٖرٕ تہِ شیٚستٕر تہِ تہٕ ترٛام تہِ سۄن تہِ تہٕ رۄپھ تہِ ایلمیٖنیَم تہِ تہٕ تھوریَم تہِ تہٕ یوٗرینیَم تہِ أتھۍ منٛز تہٕ پٮ۪ٹھٕ فرٕش اَتھ پٮ۪ٹھ قۄران شریٖف دعوتِ فِکر دِوان وَ نفسہِ وَما سَواہا بیٚیہِ قسم اِنسٲنی نفسُک
Vă mă să vă bete în zadu, în alătă pani zadu, ca să mă mă, iem zi, zi, insan, să jodă, să vor durust corn, ta n-a sub corn, nu să ta, ta vă azundit năs, har ca uzu, har ca faculty, in the best possible manner, ziau tăt năs, iet năs, iet năs, safest place, ăci ne soccer tăt năs, del tă boc păcă crehl măz, ta mi mi-gdar mutăbic, iet năs, bar bar, Quran Sharif roșin mă, ta brunt când băian curmăț, at the core, aka uzu, tanasu vasma kan uch, har kanch is perfect. To coordination, arbu bazan insan san jism chu, ta chu pada banimut, pansah trillion cell, you know, pansah sas billion cell insan banimut. Yaman pansah sasan billion cell, kit much panan perfect coordination. Ki insani jism chu harkat karan, vatan, bihan, sochan, mehanat, mashakat karan, tabsur karan, haqaiqan, mushan, exploration karan, baki chiz karan. Ye karan aspect mana gor kun, isha kasi karan, ye kasi asan, hantaman by product of any accident. Hantaman rally cell ikwar banok insan. Isra iwan samjan, timan irtakai nazriyat anhinzari. Ta akhras pat fa alhamha fujuraha. Tami Allah tarantro insan sis fitrat fa alhamha fujur. Yani badihti. Tăvă tăcva habie tăm sunt tăcva de, ienă însan sinz nafsasii mânz, bădite tă, nici te amestrană. Tăi pătă, în tăc habuci azedi însană, tu doaie vată mânz, kus căr, vat căr su ectiar, tăi azi dunia ce, im tăhan, az măsii kis însană sunt căzări. Tăi tu iot șun, amic mătlăb șun, Allah tăram tru, bădii hun jaz, bătă, însană sfitră tăs mânz, nici unne, bădii pe amad, tu ce nafsi, adu nafsi amara vănânci. Dăiem gă nafsi lavama. Iată ne spunea ce antr zemir, nafs amara goi zon gonhani pe uksavan ce, bad mashi, bad kredi masa, karo hala sa gash, vik vushan kus ce, bad vuzo il marna ce, kaya amut khabar su karo vaiti, chaati goi nafs kuni noz bila khoda, marna pa cha bese dinde gasun, yuko nafs amara, yus bad mashi, bad kari, nafarmani, zulum, jabr, har kuni kisne fahashan, amad karo, yuko nafs amara, tam pat suti nafs biak zon koran si bayan karan, nafs in trek, yuko nafs la mama. Iisun, agar insan ka badi kai zi, kota badmash zi sunt, kota tsuot, daku zi sunt, rapist zi sunt, badkar zi sunt, ak jazbu chui insan zi fitrit zi sunt, iisun, mis indir, kahan, agar magar indir zi sunt, malamat karan, yi kia goi, cik ho kurut. Tika sustam sa tamik vazi izar gisan, yusu baakin izzat hamla karan zi, timo loot karan zi, katul gaz, agar su mama temis sit gaj, temis ahli khanan sit, temis sat kitmo joi, temis uvaran badli hane khatr, temis su uchokin nar su chakan su, temis sat chun temis pa nafsis pa zapti rozan, ta ak zemir ugyab zgo nafsi lavama, temis pa trim darji, imsa nafsi lavama, pet insan ta, izo malamat karan zgo nafsi galti em pet, trim go pat nafsi mutmaina, izo niki en pet insan su, اطمینان عطا کران خوش ایم سد نیکی کر خوب نفس امارا گوس بدین پٹ خوش گسن نفس متوانه گوس نیک کام کس مدد کرن سد دل اس اطمینان حاصل کرن عبادت کرن سد سکون محسوس کرن کس اکار بکار ان سد مسر تو کے سار اسن تمس سور جسم ز سور روح ز تراوت سن پیرمس ایگو ایش جس مگر زچے فجور تو انسان سترس نو تقوات چھو مگر ایم پتہ چھ یہ تہ کہ انسان سن فطرت مز یہ تمس پتہ یہ بدی یہ غلط بکاری چھ بدی اگر وہ رت کس کھم کس اس نافذ ہونا چھ غلط یہ چھ یہ جذب تس سن سی یہ چھ بدی تہ یہ نیکی یہ نیکی ہن جذب تس سن یا کر چھ غلط یہ نہ پیسن چھ کرن چھ کرت لوٹ کس چھ کرت کس اس تس پر حملہ چھ کچھ بدمشی کرن یہ نفوس اس آماد کرن بند تمس پتہ اپوس وان پان مگر نفوس اس وان چا ونت اپوس تے تم فکر تر اگر امس اپ زیرس کا اور کا اپوس ون تم ساتم جان کر چا کیز ونت اپوس یہ چھ تے فطر تس مس اخ نیکی تے تے بدی ہن جس بت بے بدی سمجھان سو پان نفس ان سینس بدی کو غلط اپوس ون چھ غلط کس دوک دن نہ چھن جان پتہ اگر دوک دی دیوان تے مگر چھ پر دوک دن جان چھن کیت کد افلا تمیش ما سیتی بن کد افلا وایم سا دشوی جذب چھ ما کد افلا یقینن لب فلات کامیابی تمی من زکاہ یمزن پاکیز گز وقت اختیار کر یعنی یم تک موت وقت اختیار کر فجورش نہ کیت تو تم کھتا کیا چھ گو اندرونی طور بیرونی طور چھ اللہ تعالی فرمان بار بار قران چھ بیرونی انتظام چھ تھومت
سوگو انبیان زری مسلین زری کتاب زری وای الهام کے زری یم زن انسان فکر تاران چھ بدی کیا گئی تہ نیکی کیا بدی ہن انجام کت پہنچ بربادی تہ ذلت نیکی ہن انجام کت پہنچ مسرت تہ کامیابی تہ ام پت ما قد افلح یقین لب فلت کامیابی تیمی من زکاہ یم زن پاکیزگی اختیار کر پن عقائد پاکیز افکار پاکیز بنائیں معاملات پاکیز وتھن بین یم سن اچھ پاک آسن ات تہ کھور آسن پاک دل یم سن پاک آس روح یم سن پاک آس یم سن پتہ اعمال لازم طور پاکی آسن تمہیں لب کامیابی تک تم کر پاکیزگی اختیار وقد خواب یقین گو سن ناکام تو نامراد من دسا یم سن دبو یعنی نیکی پاکیزگن جذبہ دبوون تو بدی ابھرن سو گو برباد ام پچ مثال یوان دن تاریخی طور مثال یہ کہ نفسیتی اک سیکولوجیکل سٹیٹ ایگزامپل قرآن شریف دیوان یہ حق اس پر مبنی چھ یہ زن از از پران چھ پر تو سائمن فرائیڈ سن فلسفی ایڈلسن اگر تم بوتل نظریات نہیں حامل چھ سائمن فرائیڈ سن چھ ابتدا پر تو اک سٹوڈنٹ پڑھنے کے معاملے سن یہ کتاب تم نے چھ بریف یا انٹروڈکٹری لیکچرز ان سائیکو انالیسس انٹرپریٹیشن اف ڈریمز انٹرپریٹیشن اف جوکس یا باقی فلسفی خیر تم چیز نظر انداز کرتے ہیں انسان اس پروجیکٹ کران سائمن فرائیڈ ایز اے سیکشوال آبجیکٹ تو خیر تر سوچن میں غرض کی تو مگر تم پتہ تران اس کی نفسیتی طور کیا چھ انسان سے کیفیت تن قرآن شریف صدا سے پر پروٹ بیان اس اکش کر یہ زمان چھ از چیز من یہ نفس ہمارا نفس لوا ہم نفس مطمئنہ کی پنچ پران ایگو سپر ایگو اید ایم کانسیپٹ تو خیر تاریخی مثال من کذب سمود یہ تو وہ مثال ہے کہ قوم جن قوم سمت تم تو جٹ لو یعنی حق پیغام جن تن فطرت اس منز اس پت او کوس اندر نے طور نہیں کیوں جس بیرون طور اس وہی الہام کے ذریعے تم ان کو اللہ تن پیغام مرسوز مت اس از مر تک نو 4.5 ساس پوری قوم قوم سمت اس مثال اس عرب کے شمالی حصہ کن شام کے تو فلسطین کے سارے سوت سے اللہ کے تو مدائن صالح اس ونن تے اس آباد ان انجینئرنگ تے آرکیٹیکچرز من من کمال حاصل اس یہ مش وضاحت پاس کن تے بار بار سبز کہ تم تین مکان کھنڈرا چ ون تے موجود از بر 4.5 ساس 48 شت وری گزرن باوجود کہ تم اسم ڈائنامائٹ تے گن پاؤڈر اسم بغیر کہ تم اسم تم پال چٹان تو پہاڑ پھاٹراون تم پہ پن گھر تو محل تعمیر کر مگر تم تم تک پیغام حق جٹ لو تم بنے تم بنے گئے گئے نفس امار کی گروید بنے تم فجوری کے تو تم سر تکوا سدا بو سو کرو ختم تکو جس تم گئے فجور سی کن پت وچو کت جٹ لو تمو حقیقت پس انجام کیا سب تمہن تہند وقت اک واقعہ بیان یو کر کن قوم سمود اس کن حضرت صالح علیہ السلام پیغمبر آیو سوزن تم سمجھاو تم تہ کیا کرن حق کیا گو تو باطل کیا فجور کیا گو تقوا کیا گو جنت وت کس جہنم تو بربودی وت کس مگر تمو دن توجہ تمو اون تمس پہ ایمان ماسوا کی پاک باز رت سلیم الفطرت انسان یہ تم صالح علیہ السلام سن ساتھی بنے باقی رت سر موجن مطالبہ کر یہ بنا ہر وقت کرن احمد صلی اللہ علیہ وسلم سے حضرت عیسیٰ تھی حضرت موسیٰ سے تب فرعون سے ما بہت پہ مانا سے پیغمبر گھنٹہ موجز غور کرن کیا زمین تو آسمان موجزے موجز انسان سے ذات تے پن اک موجزے سارے کھت بوڑ انسان سے پیدائش تو موت تچ موجزے نا ایسا تھا کہ نو موجزے یہ تے پر حضرت صالح علیہ السلام سے روح تم وری وادن پتہ ایسا موجزے حالانکہ حضرت صالح علیہ وسلم ونان بحثت پیغمبر چھ مے کان طاقت کان اختیار معجزہ ہاونک ما سوا یل اللہ تعالی یس یل مس طاقت بخش اخر دت اللہ تعالی تم طاقت یم زار معجزہ مطالب اشارہ کو تم اللہ تعالی یس سو اک بڑ پل یا پہاڑ من در ایک زند اونٹی لوک چھ وچھان من معجزہ مطالب اس کرن حضرت صالح علیہ السلام فرموتے من تو اس نے معجزہ مطالب کرن یہ کیا چھ ہاز ہی ناقت اللہ اس اللہ تعالی اونٹی یعنی زن معجزہ جتور اللہ تعالی حکم سے وجود اس من آئے تو تم ٲسۍ وَنان اگر ژٕ موج ہاوُک تیٚلہِ اَنو سُہ یِمَن حضرت صالح فرموُک زِ بہٕ اوسُس نہٕ وَنان بہٕ ہاوو موج تیٚلہِ یِن تہٕ یِمَن یہِ چھُ تُہُنٛدُے مُطالبہٕ وۄنۍ أنِو تیٚلہِ یِمَن مگر یِم موجُک مُطالبہٕ کَرَن تِمَن ما چھُ ایمان آسان اَنُن تِمو آسان بیٚیہِ ٹھٹھٕ مذاقہ کَرُن عٲجِز تہٕ تنٛگ کَرُن وقتُک پیغمبر تِمو کینٛژھس وقتَس رُت گٔے شیش در فِرانَس پٮ۪ٹھ یوٚتام اجدا وٕچھِتھ سُہ پریشان تہٕ لٔگِتھ روٗزِتھ گوٚو پَتہٕ آیہِ اَسہِ بیٚیہِ پَنٕنۍ ہَن تہِ یہِ گوٚو یِمَن پتہٕ فرمنُکھ صالح علیہ السلام وۄنۍ مونوٗ تۄہہِ ایمان وۄنۍ چھُ میون شرط یہِ چھِ اللہ تعالیٰ سٕنٛز اوٗنٛٹِن یہِ تہِ چھو یَلہٕ ترٛاوُن یہِ نہٕ أمِس سۭتۍ کانٛہہ اَتھٕ لَگہِ
bırı niyetli irade. Yi yapar gazi keke yine emis kan rukayı su yaştığın kadı kahraman. Yemden de abi zekirci. Çay da çeşme şu nağak şu mapetli treyeş çavan şu. Van şu kadaşın hukum mutabık tat ak time table. Ayke do açı tuy pansı ab zekir istemal karan. Deyim doç emsin kadı. Yine emis kan rukayı. So, agar ruka su yaştığı pet kahar. Kiyansın doğun kuvuç, tüm kâşırı müşrik ayız. Kov boklak, pırıştır kusun kiyan kazın. Tüke Yosuf kusun mucize jütör, unutun vücudasımız iman, mucize banyat. Ama kiyan vakit geçir, gey pareşan mı kiyan karım? Ad kusun kiyan hala kasım, hesi karab gaitil. Pat özüm tanımak zihçeyiz kovmak, tüm oğun, kâşırına yusumuz unutun katım kar, ez bacabı emi kahran iş. Так патос ак бадмаша бетен сети имам кураше вананчу бадмаша естим та я бадбакт су те ак шак су тон зу сарган те у нигем ковр атискат бкарне хат ту мэр су онтен пат антам анжам кя субут пат ти чес порм пат афсен кет пан ут кос кодат комас талып пяти миллиметр не снабу ту нав хен рот рот на тимент на матам каран волте ди хатрка تم چی چی مختصر الفاظ میں اتنا سمان بیان کرنا کہ دب سمود بھی تک واہا قومی سمود انتی جت لو پانی سر کشین دی سب ازم باعث اشکاہا یاد کرو تم سر یلدن تیمان منز اک بد بکت بود سوی نیز امی موجزو کن تیم من بمارنی اونتی فقال اللہم رسول اللہ اللہ ترسن رسول نوسی من اونت رسول اللہ کوز گوی دنس حد سالح سوسان اللہ ترسن رسول تیمان کن فقال رسول اللہ ناکت اللہ وقتی که رسول الله تسن رسول این سوالی علیه سمان اسمان فرمومد تو یه ایسی موجز مطالب کرنی که چه مونتی الله تسن موجز ناکت الله و سکی آها تو بی مونچ امیس تریش چن این تسن رکاوت بینیو اس لامی ون تایم تیبل مون ایک دوی آس یہ تریش چن مون ایبی ذکرن بی دوش توی رٹان آب مگر فکر دب حکین سن دوان تا کلیت کو جت لوٹی مانسو فا اکاروها اخر یو های بد بکت رو ون پوریسی ایزن باس اشکاها تیمو منزو تاک بد بکتا اک سرگنا بدماش اک یم دن دو بکر یکم تا پت فا اکر و حتی ما مر سو اونچن مر ایک شخص مگر جرم گو نفیز سیرچی کوم نسپرت فردی جرم تیه سوری کوم نسپرت امیز دیخ کس پت یینس من نسپرت امی کور فا دم دم علیهم رب بهم بی دم بیهم پس تین نتیم گنه کس پاداش اسمانز برسو تین تین پروردگارم تیمان پرسو مصیبت آفت یعنی کهری الهی تا عذاب فسواها تم کرن ملیا میت تو پای ونی خاک بے نام و نشان ولا یخاف او باہ اللہ تعالی ال کاف اصل نیوان چھ تم کی انجام چھ تم سائیں دیس روزن کہ تم ملک کل یس حکم کر تم معلوم بھی حکم چھ حکمت تس علم اس پر مبنی تم سن تم کی کانسیکوئنس کا خوف یا ڈر یا اندیشہ سن کہ تھے صدق اللہ العظیم وصدق رسوله النبی الکریم والحمد للہ رب العالمین